مدیٖنس بہٕ گژھٕ ہا، یِہوٚے چھُم تمنا۔ مدیٖنس بہٕ گژھٕ ہا، یِہوٚے چھُم تمنا۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے چھُم تمنا۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے۔ سُہ جنتُک گۄلابا شوٗبان کیٛاہ شبابا۔ سُہ جنتُک گۄلابا شوٗبان کیٛاہ شبابا۔ شمس رویہِ وُچھِ ہا، یِہوٚے۔ سٕژٕ کٔنۍ واتہٕ نٮ۪بر، اَسہِ نبی سُنٛد رویہِ مبارک وُچھنُک شوق، دوٚپُس شمس رویہِ وُچھِ ہا، یِہوٚے۔ دِل کھٲلِو آواز، کُس آسہِ سُہ خۄش قسمت، ییٚمِس نبی دی دیٖدار، تٔمِس سٲری شمس رویہِ وُچھِ ہا، یِہوٚے چھُم تمنا۔ ٹاٹھۍ نبیا تتے ہا بہٕ مرٕ ہا، یِہوٚے چھُم تمنا۔ سُہ یُتھ شاہِ خطاب کران اوس صحابن، سُہ یُتھ شاہِ خطاب کران اوس صحابن، بہٕ تتھ بوسہٕ دِمہٕ ہا، یِہوٚے۔ بڑِ بڑِ بہٕ تتھ بوسہٕ دِمہٕ ہا، یِہوٚے۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے چھُم تمنا۔ کجا روضۂ اطہر ملک پان رچھ در، کجا روضۂ اطہر ملک پان رچھ در، درود تتی بہٕ پرٕ ہا، یِہوٚے چھُم تمنا۔ درود تتی بہٕ پرٕ ہا، یِہوٚے چھُم تمنا۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے۔ کتھن گوش تھاوان صحاباتس ٲسی کتھن گوش تھاوان، صحاباتس ٲسی وطن لال جرحا، یِہوٚے چھُم تمنا۔ وطن لال جرحا، یِہوٚے۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے چھُم۔ دپان ٹاٹھۍ نبیَس یا مکی دۄہ گژھِ آسنی برابر، سیاہ مکی دۄہ گژھِ آسن برابر۔ تتے روز در یِہوٚے چھُم تمنا۔ تتے روز در یِہوٚے چھُم تمنا۔ تتے ہا بہٕ مرٕ ہا، یِہوٚے۔ طواف کعبہ گوٚژھُم بس نصیٖبس، طواف کعبہ گوٚژھُم بس نصیٖبس، مدیٖنس بہٕ ترٕ ہا، یِہوٚے چھُم تمنا۔ مدیٖنس بہٕ ترٕ ہا، یِہوٚے چھُم تمنا۔ تتے ہا بہٕ مرٕ ہا۔ خدا چھُم گواہ الطاف لیکھنی، خدا چھُم گواہ الطاف لیکھنی، فدا سر بہٕ کرٕ ہا، یِہوٚے چھُم تمنا۔ فدا سر بہٕ کرٕ ہا، یِہوٚے۔ ٹاٹھۍ نبیا تتے ہا بہٕ مرٕ ہا، یِہوٚے۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ پروردگار سون نعت پرُن کر قبول، کریم سون جمع گژھُن کر قبول، کریم خدایا سون سمُن کر قبول۔ اے کریم خدایا سٲنۍ حاجت روا، سٲنۍ مقاصد کر روا، سٲنۍ مطالب روا، دین و دنیا کر آباد، یہِ جماعت کرُن آباد۔ کریم بوٚڑ حاجت چھِ سانٮ۪ن گۄنہن کر مغفرت، لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ خطا کر معاف، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن غلطین معٲفی، سانٮ۪ن کوتاہین معٲفی، یِم زٲنِتھ مٲنِتھ گۄناہ گٔمٕتۍ تِم کر معاف، یِمن گۄناہن کُن نہٕ زین تِم گۄناہ معاف۔ اے کریم دادٮ۪ن شفا، مرضدارن مرضن شفا، قرض دارن قرضس ادا، حٲضِر بیمارن کر شفا، یِم اتھ دٲرۍ دٲرۍ بیمار یِمن کر شفا۔ کریما یِم بزرگو منٛز بیمار تِمن شفا، یِم جوانو منٛز بیمار تِمن شفا۔ یِم ماجو بیٚنیو منٛز بیمار تِمن شفا۔ کریم، یِم بچو منٛز بیمار تِمن کر شفا۔ اے کریم خدا، یِم ہسپتالن اندر بیمار تِمن شفا۔ کریم خدایا، کُڑریو دادو نِش نجات، لا علاج مرضی نِش نجات، لا علاج گژھنہٕ نِش نجات۔ اے کریم خدایا، شیطان سٕنٛدِ شر نِش نجات۔ پروردگار العالمین، سانٮ۪ن ارواحن مغفرت، حاضرین امواتن کر مغفرت، یِم مالکن امواتن کر مغفرت، یِم حال حالے درٛاے تِمن مغفرت۔ اے کریم، یِم زانوکھ، یِم نہٕ زانوکھ، تِمن کر مغفرت۔ پروردگارا، کرُکھ تھوڑکُے عالم جان، اَسہِ کر دۄشوَے عالم جان۔ سانہِ خٲطرٕ بناو دُنیا تہِ بہتر، سانہِ خٲطرٕ بناو آخرت تہِ بہتر۔ کریم خدایا، خاص کر یِم محفل خٲطرٕ یِم تقدم کر، جناب سخن قدم کریمہ تِہنٛدۍ خراب آباد، ربا تِہُنٛد خانہ آباد، تِہُنٛد اہل و عیال آباد، پروردگارا یہِ جماعت آباد، پروردگارا یہِ مجلس آباد۔ یلکتن نیز با ایمان، ولت نیز خلت ایمان، بباس نبی آخر الزمان، وقت پیری کج دستگیری، وقت نزاں کج دیدار مصطفیٰ تا۔ کلمہ معظم تھدِ نوان نوان دل و زبان جاری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔